ڈیوٗ ٹُو ڈِفرنس اِن پاپولیشن ڈینسٹی آوُٹ فیٖلڈ لینڈ ایریا، یۄس زَن شہر کٮ۪ن لُکن ہِنٛز موٗمینٛٹ چھِ رَژھان ریسٹرکٹ آسان تِمن گام کٮ۪ن لُکن ہِنٛدۍ کھۄتہٕ، تو سب چھِ شہرٕکۍ لُکھ گام کٮ۪ن وَنان ہے تۄہہِ چھُو سکوٗن، تۄہہِ چھُو اورٕ یورٕ چکر کران اور پانس چھو ورزِش گژھان. بہرحال بہٕ چھُس تِمن شہر کٮ۪ن ونان تل حظ تیٚلہِ کتھ انٛدس گوٚو سُہ سکوٗن مےٚ ہٲیُن. ییٚتہِ حظ اوس سپتمبر پٮ۪ٹھ وۄنۍ دۄہ کھۄتہٕ دۄہ ٹیمپریچر گژھان ڈاوُن، خبر کُس ملال چھُس کڑان، سٲرٕے گرمی یِن پھِرن ہردس کُن، یوٚتانۍ سورُے کینٛہہ زٲلِتھ ژھُن. نٔتیٖجہٕ کیاہ درٛاو؟ ژوٗنٛٹھ چھُ اکہِ سایڈٕ وۄزُل بیٚیہِ سایڈٕ سفید. وننُک غرض کیاہ چھُم؟ أسۍ حظ کٔرۍ ختم یِمو آب موٹرو، أسۍ لڑایہِ کروا، أسۍ آب پھِروا، أسۍ پایپہٕ ساروا، أسۍ موٹر ساروا، نہ چھِ کمرس ہیٚس، شانہٕ مۄکلے، زنٛگہٕ نرِ فِنِش، ییٚلہِ زیادٕ تھکان پتہٕ بنان باڈی منٛز لیکٹِک ایسِڈ، تِم تمام ایسِڈ ویسِڈ مۄکلے سانہِ باڈی منٛز، أسۍ گٔے ختم. بہرحال بہٕ چھُس اِرِگیشن ڈِپارٹمنٹس اپیٖل کران، اگر تُہۍ اسہِ پمپ شیڈ کٔرِو ایویلیبٕل تہٕ روزو أسۍ ییٚتہِ، اگر نہٕ أسۍ ییٚتہِ سورُے زٔمیٖن زراعت کٕنِتھ أسۍ کرو مایگریشن شہر. بڑِ بوٚڑ یہِ ٹریڈ میل اکھ پیٚیہِ انُن یۄس زن پکنہٕ چھٲلس، سۄ کرو تتھ پٮ۪ٹھ کمپرومایز. نمبر دوٚیِم کتھ، أسۍ والوکھ چاروٲے توٗرۍ، اہن اسہِ گٔے ختم سری نگرٕکۍ لُکھ ڈبہٕ دۄد لِفاف دۄد چے چے، أسۍ کرو تِمن گٲو دۄد سپلاے، تِمن چھُنا حق أڑجہِ دڑراوُن، کٔرِن عٲش.